ایرانس کیٛاہ بنہِ، غزہس کیٛاہ بنہِ، سعودیہس کیٛاہ بنہِ، اہل حدیث چھِنہٕ کتھٕے کران۔ کٔرِو پنٕنۍ خاموشی توڑنُک کردار پیش۔ وَن سا مشتاق احمد ویری اگر خاموشی پھٕٹرایہِ، تمہِ سۭتۍ کیٛاہ گژھِ؟ نہ أمِس پولیٹیکل بیک گراؤنڈ پتہ، نہ أمِس پولیٹیکل کمپلشنز پتہ، نہ أمِس پتہ سعودیہس کم کمپلشنز چھِ، ایرانس کم معاملات چھِ۔ اتھ متعلق پرژھِ مےٚ پگاہ پروردگار، وَن سا ہے، ییٚمہِ ساتہٕ یِم معاملات ٲسۍ، ژےٚ کیٛاہ کوٚرُتھ تمہِ ساتہٕ؟ مےٚ پرژھِ پروردگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ پیٚیَم یَتھ ویڈیو کلپہِ پٮ۪ٹھ نظر، مجبوٗر چھُ اِنسان گژھان، نتہٕ اوس نہٕ مےٚ اَتھ پٮ۪ٹھ ویڈیو بناوُن کِہیٖنۍ۔ مشتاق احمد ویری صٲبا، ژٕ وَن سا مےٚ کَتھ اَکھ، ژےٚ پرٛژھنَیا پگاہ روزِ محشرَس منٛز، ژےٚ کَرنَیا تَتہِ کمپلشنَن متعلق سوال، کِنہٕ ژےٚ کَرنَے اَتھ متعلق سوال، ژٕ اوسُکھ اَکہِ قومُک ذِمہٕ دار مولوی، ذِمہٕ دار لیڈر؟ ژےٚ پرٛژھنَیا تَتہِ، ژےٚ ٲسیا کمپلشنَن متعلق کَتھ کَرٕنۍ، کِنہٕ ژےٚ ٲسٕے تِمن معصوٗم بچن ہٕنٛز کَتھ کَرٕنۍ، یِم تریشہِ روٚستُے چھِ یِوان شہیٖد کرنہٕ؟ ترٛاو سا ایران ژٕ سایڈس یکطرفہ۔ ژےٚ پرٛژھنَے نا تَتہِ سوال، فلسطیٖنس منٛز آے ییٖتیٛاہ بچہِ بے گۄناہ قتل کرنہٕ، غزہس منٛز آے ییٖتیٛاہ نوجوان، ییٖژاہ ماجہِ بیٚنہِ زِندَے زالنہٕ۔ ژےٚ پرٛژھنَیا تَتہِ کمپلشنن متعلق کِنہٕ ژےٚ کرنَے اتھ متعلق سوال؟ بہٕ چھُس کھوٗلِتھ ونان ٹاکار کتھ، یُس تہِ وٕنکیٚس اُمتِ مسلمہ، چاہے کانٛہہ شیعہ چھُ، سنی چھُ، یُس تہِ امہِ نِش دوٗر چھُ روزان، یُس تہِ نہٕ یِمن مظلوٗمن ہٕنٛز حمایت چھُ کران کِہیٖنۍ، اللہ تعالیٰ نی پاک چیٖزس پاک چیٖزس نِش، ناپاک چیٖزس ہیٚکہِ نہٕ سُہ پاک چیٖزس نِش کِہیٖنۍ۔ ژٕ چھُکھ اکہِ قومُک ذِمہٕ دار لیڈر، خاص کٔرِتھ چھُکھ ژٕ مولوی صٲب۔ أسۍ چھِ اکھ عام فرد۔ ییٚلہِ أکِس عام فردس پٮ۪ٹھ چھُ یوٗتاہ حق بنان، أکِس مولویَس، چاہے کانٛہہ شیعہ مسلکُک ٲسِن یا سنی مسلکُک ٲسِن، یہِ ہیٚکہِ نہٕ خاموش بِہِتھ کِہیٖنۍ۔ چاہے اَسہِ منٛز تہِ چھُ کانٛہہ، یَوٕ کھولوٕ تۄہہِ، مشتاق احمد ویری صٲبن کھول پوسٹ اکھ، ییٚمِس بٔچی چھِ 70 لچھ رۄپیہِ لگان علاجس۔ یہِ چھُ کشمیٖرُک عوام، کشمیٖریت ٲس تہِ زِندہ باد تہٕ روزِ تہِ زِندہ باد۔ یہِ چھُ سُے کشمیٖرُک عوام یِمو أکِس دۄہس منٛز 70 لچھ رۄپیہِ جمع کٔرۍ۔ یِم کٔرۍ نہٕ أکۍ نفرن کینٛہہ۔ ییٚمِس ییٖتِس اَتھٕ ووت، 50,000، کٲنٛسہِ لچھ، کٲنٛسہِ 20 رۄپیہِ، کٲنٛسہِ 10 رۄپیہِ۔ ییٚلہِ ژےٚ تتھ پٮ۪ٹھ توٚگُے ویڈیو بناوُن، یِتھ پٲٹھۍ ژٕ تتھ پٮ۪ٹھ اوسُکھ ہلم داران، سۄ ٲس بٔچی اکھ بٮ۪مار۔ اللہ تعالیٰ کٔرِن تٔمِس شفا، کیازِ امہِ پتہٕ کٔرِو تُہۍ میٲنۍ ٹارگیٹ یہِ کتھ، أمۍ ہسا ووٚن فلٲنۍ بٔچی۔ یِتھ کٔنۍ شامس یِم سوشل میڈیا انفلوئنسر چھِ پرٛٮ۪تھ أکِس گرٕ گژھان، ییٚمِس بیٚنہِ چھُ کینسر، ییٚمِس چھِ کِڈنی خراب، أمِس کٔرۍتو علاج، زن ترٛٲیِو امام زادن ترٛیش۔ تمے موٗجوٗب چھُس بہٕ یہِ کتھ ونان، ییٚلہِ ژےٚ تتھ پٮ۪ٹھ آیے فرصت ویڈیو بناونس، ایرانٕچ کٔرۍزِہن ژٕ کتھٕے، کم سے کم ؤنۍزِ ہا أکِس جمعہ کِس خطبس منٛز، یِمن مظلوٗمن کٔرِو حمایت۔ چندٕ تہِ کٔرۍزِہن جمع کِہیٖنۍ۔ یا اوسُے فرض ژےٚ پٮ۪ٹھ یہِ بنان کُنہِ جمعہس منٛز، کُنہِ نمازِ پٮ۪ٹھ یہِ حقٕچ کتھ کرٕنۍ، فلسطینس منٛز، غزہس منٛز یا ییٚتٮ۪ن تہِ مُسلمان چھِ، چاہے سلافی مسلکُک چھُکھ، کمیُک مسلکُک چھُکھ، مےٚ چھُنہٕ تتھ سۭتۍ کٕہٕنۍ تہِ غرض۔ مذہب گوٚو انسٲنیتُک، سُہ سِکھ ٲسِن، یہوٗدۍ ٲسِن، عیٖسٲے ٲسِن، تٔمِس مُسلمان کھۄتہٕ چھُ سُہ کٲفِر سِکھ بہتر، ییٚمۍ 10 لچھ رۄپیہِ ٹرانسفر کٔرۍ۔ تِم بیٚنہِ بہتر۔ واریاہ چھِ تِم تہِ، یِم تہِ ونان تہِ چھِ کِہیٖنۍ، أسۍ کوٗتاہ چھِ دِوان، اَسہِ کیٛاہ دیُت۔ تِم تہِ چھِ نفر، یِمو 20-20 لچھ رۄپیہِ اکاونٹن ترٛٲوۍ۔ وۄنۍ چھِ دیٖگر سوال، یِتھ کٔنۍ یَوٕ 70 لچھ رۄپیہِ جمع گٔے أکِس دۄہس منٛز، یا کانٛہہ بیٚنہِ چھِ آسان بٮ۪مار، تٔمِس چھِ 20 لچھ رۄپیہِ گژھان جمع۔ ہم وہ قوم ہے، ہم 70 منٹ میں 70 کروڑ جمع کر سکتے ہیں۔ یہ ہماری پرورش ہے، یہ ہماری تربیت ہے، ہماری چھوٹے کم سن بچیوں نے جو 8-9 سال کی ہے، انہوں نے پیسے نکالے۔ سب سے بڑی دولت عورت کے پاس زیورات ہوتے ہیں۔ ہماری ماؤں بہنوں نے زیورات تک بیچ دیے، بوڑھی ماؤں نے کانوں کے بالی تک نکال دیے۔ ہم وہ قوم ہیں۔ اور ہم مانگنے کسی کے گھر نہیں جاتے، جس کو جو دینا ہو راہ الہی میں ان مظلوموں کے لیے وہ دے سکتا ہے۔ جو آپ کی پچھلی ویڈیو بھی ہے، جس پہ آپ نے یزید لعنتی کو بھی رضی اللہ بنا دیا، اس کو رحمت اللہ کہو، اس کو برا بھلا نہیں کہہ سکتے، کیونکہ یہ ایک صحابی کی اولاد ہے۔ جب آپ کو اس پہ بات کرنی آئی، میرے حساب سے اس پہ کرنی ہی نہیں چاہیے تھی، کیونکہ یزید سب سے بڑا لعنتی ہے۔ اگر اب آپ نے اس پہ بات کی، آپ نے وہ کمپلشنز دیکھی کربلا میں کون سی کمپلشن تھی، آج آپ کمپلشن کی بات کر رہے ہو۔ سو بات کرنے سے پہلے 100 بار سوچا کرو۔ ہم اتحاد چاہتے ہیں، ہم لڑائی جھگڑا، خون خرابہ یہ نہیں چاہتے۔ اسی رہبر کا فرمان تھا، شیعہ سنی بھائی بھائی۔ آپ اس کے پیچھے لگے ہو، ہم سلفی ہیں، ہم میدان میں نکلتے ہیں تو خالی لوٹ کے نہیں آتے۔ کیا کیا تم لوگوں نے، بتاؤ مجھے۔ سوشل میڈیا پہ لائیو کہہ رہا ہوں، آپ بتاؤ کیا کیا، کیا کیا دین کے لیے؟ یہی وہ حنفی ہے، ان کو نماز نہیں پڑھتی، وہ شیعہ ہے، وہ ہاتھ کھول کر نماز کیوں پڑھتے ہیں؟ شیعہ کافر ہے، وہ بریلوی ہے، ان کو یہ کرنا نہیں آتا۔ آپ ممبروں کے اسی کے پیچھے لگے ہو۔ کیا ممبر پہ جانے کے لیے آپ کو لوگوں کو دینوں کی اصلاح کرنی ہے، نہ کہ یہ کرنا ہے کہ ایک دوسرے کے ساتھ جھگڑا کروانے کے آپ لوگوں کو تیار کرتے ہو؟ چاہے کوئی، میں ہر ایک مولوی کو کہہ رہا ہوں، محرم آنے والا ہوتا ہے، سبیلیں مت لگاؤ، پانی مت پیو، وہ مت کرو، یہ مت کرو۔ کوئی حنفی برادری سے تعلق رکھتا ہے، آپ کو یہ کرنا نہیں آتا، آپ کو وہ، آپ ممبروں پہ حق بیان کرو۔ باقی چھُ اللہ حافظ۔